افشوا السلام بینکم واطعموا الطعام۔ سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو کھٮ۪ن چٮ۪نُک انتظام کرن وٲلۍ۔ ادٕ ییٚتہِ چھِنہٕ اڑٮ۪ن دپان، آز جماعتھا یِمو کوٚر کھٮ۪ن چٮ۪نٕے بنٛد۔ نہ، اَسہِ کتہِ کوٚر کھٮ۪ن چٮ۪ن بنٛد؟ أسۍ حظ چھِ دپان، رن دۄہے رن تہٕ أسۍ چھِ دۄہے کھٮ۪نہٕ خٲطرٕ تیار۔ البتہ أسۍ چھِنہٕ رِستن تہٕ کبابن پٮ۪ٹھ کرو نہٕ أسۍ سودا ایمانس۔ نہ، أسۍ کیٛازِ کرو سودا؟ أسۍ کیٛازِ کرو بزرگانِ دین تہِ رِستن تہٕ کبابن؟ أسۍ چھِ دپان، عام پٲٹھۍ کر تہٕ دۄہے پرٛژھ تہٕ رشتہٕ دارن، ہا؟ پرنہٕ ورٲے، مگر پرنہٕ ورٲے۔ پرنہٕ ورٲے چھُ اتھ معاملس اندر اجازت۔ اتھ چھُنہٕ ضروٗری امہِ دۄہ گوٚژھ آسُن درودِ نجات تہٕ ختمِ شریف۔ نہ، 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 نہ۔ ییٚمہِ ساتہٕ ژٕ پرٛژھکھ رشتہٕ دارس، یہِ چھُ ثوابٕچ کٲم۔ رشتہٕ دار، ہمساے کھیاناوٕنۍ۔ پٔتمہِ لٹہِ تہِ ونیو مےٚ، کٔشیٖرِ ہٕنٛدۍ دپ خانٛدرس پٮ۪ٹھ دوٚپُن، ژھۄٹرووُم مولوی صٲب۔ ژھۄٹرووُم حظ، ژھۄٹرووُتھ کیٛاہ؟ گٮ۪وَن وٲلۍ تہِ ٲسۍ دمٲلۍ راتس کران۔ راتس ٹاسر آیہِ ہمساے تہِ وُزنٲیِکھ تہٕ اتھ معاملس اندر بٮ۪مار تہِ کٔرِکھ پریشان۔ تیٚلہِ کیٛاہ ژھۄٹرووُتھ؟ زوٗل تہِ اوس۔ دَپان، نہ حظ، نمن ہمساین پرٛژھُم نہٕ۔ نہ، یہِ ٲس ثوابٕچ کٲم ہمساے کھیٛاناوُن۔ ژےٚ کوٚرُتھ ہمساین بتہٕ بنٛد، باقٕے تھوٚوُتھ سورُے۔ گٮ۪وَن وٲلۍ نیوٗ 1.5 لچھ برابر، ہا؟ گٮ۪وَن وٲلۍ نیوٗ برابر، زوٗلہٕ وٲلۍ نیوٗ برابر، کیک ژٹن وٲلۍ نیوٗ برابر، شمع زالن وٲلۍ نیوٗ برابر۔ اگر بنٛد کوٚرُتھ، سُہ کوٚرُتھ غریٖبس بتہٕ بنٛد۔ سۄ ٲس بدتریٖن دعوت کٔرمٕژ بیان محمد۔ سۄ چھِ بدتریٖن دعوت، ییٚتہِ دعوتس پٮ۪ٹھ امیرن آو دعوت کرنہٕ، غریب آو ملحوظ نظر، غریبن آو ملحوظ نظرٕے کرنہٕ۔ مگر نبی رحمت صلی اللہ علیہ وسلمن کریو یہِ چیٖز بیان۔ گۄڈٕنیُک، ییٚمہِ سۭتۍ محبت بڑِ، ییٚمہِ سۭتۍ ژٕ دِلن اندر جاے کرکھ، لبن پٮ۪ٹھ مسکراہٹ تھٲیزِ سجٲیِتھ۔ دوٚیِم، سلام کٔرزِ عام، ہر معاملس اندر ٲسۍ زِ بنان سلام کرن وول۔ یہِ کوٚرنَے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ لا تحقرن من المعروف شيئا۔ اگر لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز آسہِ رٕژر، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز آسہِ رٕژرٕچ کٲم، یہِ ٲسۍ زِ نہٕ حقیٖر زانان۔ کیٛازِ قرآنِ مجیدن تہِ کوٚر بیان، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ اگر آسر دانس برابر تہِ آسہِ نیکی، آسر دان کوٗتاہ گوٚو؟ یُس نہ آنچارس چھُ تراوان سُہ لۄکُٹ بیٲلۍ پھوٚلہ آسان نیُک، آنچارس منٛز آسان اکثر۔ أسۍ گٔے آنچارٕکۍ شوقیٖنٕے کٔشیٖرِ، أسۍ ما کھٮ۪مو امہِ ورٲے بتہٕ؟ بہرحال، لۄکُٹ آسان آسر دانہ۔ تِلہٕ گۄگُل پھٔلِس سُمب، تَتھ چھِ وَنان آسُر۔ اگر اَتھ دانَس برابر تہِ آسہِ نیکی، یہِ تہِ آسہِ نامۂ اعمالَس اندر موٗجوٗد۔ اگر اَتھ برابر آسہِ بدی، یہِ تہِ آسہِ نامۂ اعمالَس اندر موٗجوٗد۔ تہِ کیٛاہ گوٚو؟ وَتہِ چھُکھ پَکان ژٕ یَپٲرۍ، ہاں؟ وَتہِ چھُکھ پَکان، اَتہِ وٕچھُتھ ژےٚ کَنہِ پھوٚلہ لۄکٹُے وَتہِ پٮ۪ٹھ، کھۄر سۭتۍ کٔرتھَس یُکُن ٹھِلہٕ ہنا۔ باسیو نہٕ پننہِ جایہِ کینٛہہ، مےٚ کٔر عمل، ہاں؟ مگر پگاہ ییٚلہِ محشر گژھِ برپا، نامۂ اعمال یہِ کڑنہٕ، اَتہِ آسہِ نیکیا لیکھِتھ۔ اما یہِ نیکیا کیٛاہ؟ أمۍ چھُ وَتہِ پٮ۪ٹھ کَنہِ پھوٚل یُکُن ڈولمُت۔ ہاں؟ وۄنۍ چھِ یہِ نہٕ یورٕ دانہِ یا مکٲے وکٲے تہٕ بیٛاکھ مثالہ وَنہٕ ہا بہٕ۔ کھاہ مٔنٛزۍ چھُ پکان، ہاں، اَتہِ وٕچھُن دانہِ چھُ آز پپیومُت، بہٕ وٕچھِ ہا پپیومُت چھا۔ ٲسَس بَرُن عبدالستار نظامیُنُک۔ ہاں، أمِس ما ٲس پَے، آز چھُ لیکھنہٕ یِوان ہُتہِ۔ تٔمۍ دوٚپ، مےٚ وٕچھ پپیومُت چھا دانہِ۔ تِلہٕ گۄگُل چھا پپیومُت، بَرُن اَکھ پھوٚلہ اوٚنٛگرُے۔ اَسہِ چھُ عادت گوٚمُت کٔشیٖرِ ہِنٛدٮ۪ن۔ پگاہ ییٚلہِ محشر گژھِ برپا، وَلہٕ سا یہِ عبدالستارُن دانہِ پھوٚل کیٛازِ کھیٚیہِ؟ ہاں، یہِ آسہِ لیکھِتھ۔ نامۂ اعمالس آسہِ لیکھنہٕ آمُت، أمۍ ہسا کوٚر لُکہٕ ہٕنٛدِس خیانت۔ اجازت ما چھُ؟ اَدٕ اَسہِ چھُ اجازتٕے کٔشیٖرِ ہِنٛدٮ۪ن، یَپٲرۍ گژھِ تَپٲرۍ، اَسہِ چھُ اجازتٕے یوتَن۔ اَسہِ چھِ دٔلیٖل پانَس نِش، ییٚمِس خۄش گژھِ تہِ چھُ سُہ کران۔ دَپان، مولوی صٲب، یہِ مےٚ کَرُن، تہِ مےٚ کوٚرمُت، مےٚ وَن تہٕ مےٚ کیٛاہ کَرُن؟ کٔشیٖرِ ہِنٛدۍ چھِ پَتہٕ مولوی صٲبَس دَپان، وۄنۍ کھالہو أمۍ سٕنٛدۍ نَکھَس، نیرٮ۪س ما کُنہِ کِنۍ زَڑا وَڑا کینٛہہ۔ باقٕے یہِ أمِس کَرُن چھُ آسان، تہِ چھُ آسان أمۍ کوٚرمُت۔ مگر ژےٚ تہٕ مےٚ آیو بیان کرنہٕ، معروفس اندر اگر لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز تہِ آسہِ، یہِ ٲسۍ زِ نہٕ حقیٖر زانان۔ ولو ان تلقى اخاك بوجه طلق۔ اگر پننِس بٲیِس سۭتۍ مسکراہٹ سان رٕتۍ پٲٹھۍ کلامٕے کرکھ، رٕتۍ پٲٹھۍ سلامٕے کرِہس، ہاں، رٕتۍ پٲٹھۍ پیش ییہس۔ یہِ چھُ نیکی، یہِ چھُ نامہ اعمالس اندر لیکھِتھ، مگر ژےٚ تہٕ مےٚ چھنہٕ یِم عملہٕ باسان۔ ژےٚ تہٕ مےٚ چھِ عملہٕ باسان بدل کیٛاہ تام، یِمن نہٕ عملن ہُنٛد ناوٕے۔ اَسہِ چھُ باسان یِم عملہٕ واریاہ زیادٕ لۄکچہِ عملہٕ، مگر یِمن چھُ زبردست ثواب در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ موتکہِ حوالہٕ کوٚرُکھ بیان، تصافحوا یذہب الغل۔ مصافہٕ ٲسۍزیو کران، امہِ سۭتۍ چھُ کینہٕ تہٕ گِلہٕ شِکوٕ دوٗر گژھان۔ مصافہٕ ٲسۍزیو، اتھ کٔشیٖرِ ہُنٛد چھُ دوٗرے ژھٕنان کٔرِتھ سلام۔ ہاں؟ اگر نزدیٖک تہِ آسہِ، یہِ چھُ یپٲرۍ تھاوان کَلہٕ، السلام علیکم، ووٚتھ تہٕ درٛاو۔ مصافہٕ گوٚژھ کرُن، امہِ سۭتۍ چھُ گِلہٕ شِکوٕ دوٗر گژھان، کینہٕ کدوٗرت دوٗر گژھان۔ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یِم سمکھن بٲے بارٕنۍ، دوس، یار، مسلمان مصافہٕ کرن، ییٖتِس کالس یِمن مصافہٕ کٔرِتھ، تیٖتِس کالس چھِ یِہِنٛدۍ گۄناہ ٹپکان، گۄناہ ؤسۍ پٮ۪وان۔ یہِ کوٚرنَے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔے زٕ چیٖز، مسکراہٹ تہٕ سلام۔ ترٛیٚیِم چیٖز، ییٚمہِ سۭتۍ ژٕ دِلن پٮ۪ٹھ راج کرکھ، ییٚمہِ سۭتۍ پانہٕ ؤنۍ محبت بڑیو، ییٚمہِ سۭتۍ پانہٕ ؤنۍ گِلہٕ شِکوٕ دوٗر گژھان۔ تحفہٕ تحائف پانہٕ ؤنۍ، تحفہٕ دیُن، پانہٕ ؤنۍ ہدیہٕ کرُن پیش۔ سُہ چھُ تَو لۄکٹُے، گوٚژھ نہٕ آسُن بوڑ، ہاں؟ دَپٮ۪س، وَلہٕ حظ مکان کَرَے بہٕ گفٹ، تیوٗت چھُنہٕ طاقتہ۔ ہے، ٲسۍتَن لۄکٹُے، سٕژنہِ سوٚمبتھ ٲسۍتَن، سٕژنہِ سوٚمبتھ ٲسۍتَن۔ مگر تحفہٕ تحائف پانہٕ ؤنۍ، عطرِ بوتلٕے ٲسۍتَن۔ مثال، ٹوٗپۍ ٲسۍتَن، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز ٲسۍتَن۔ تحفہٕ ٲسۍزیو دِوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، وتہادوا تحابوا۔ تحفہٕ ٲسۍزیو دِوان، اَمہِ سۭتۍ چھُ پانہٕ ؤنۍ محبت بڑان۔ وتذہب الشحناء، اَمہِ سۭتۍ چھُ کدوٗرت ختم گژھان۔ اکھ أکۍ سُنٛد گرٕ گوٚو، کینٛژھا تُل ڈٲلۍ سۭتۍ۔ سُہ ٲسۍتن پتہٕ لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز۔ مگر ییٚلہِ وۄنۍ اتھ دٔپِو تُہۍ، نہ حظ، وۄنۍ چھُ ضروٗری کُنہِ جایہِ گژھو تہٕ اتہِ چھُ ضروٗری تُلُن سنگتر ڈبہٕ تہِ سۭتۍ، کیلہٕ ڈبہٕ تہِ سۭتۍ، ہاں، فلٲنۍ چیٖز تہِ سۭتۍ۔ نہ، لۄکٹہِ کھۄتہٕ لۄکُٹ ٲسۍتن، یہِ گوٚژھ نہٕ آسُن، یہِ گوٚژھ بے تکلف آسُن، اتھ اندر گوٚژھ نہٕ تکلف آسُن، تکلف گوٚژھ نہٕ آسُن کینٛہہ۔ تحفہٕ ٲسۍزیو اکھ أکِس دِوان، محبت بڑِوٕ، کدوٗرت کَرِوٕ دوٗر پروردگار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژوٗرِم چیٖز، خاموشی کرٕنۍ اختیار، کتھٕ کرنہِ کمٕے، زیادٕ نہٕ مجلس منٛز لگاوٕنۍ تمہِ انداز کتھٕ۔ یہِ چھُ بنان عزتس گراونُک، عزتس بنان گراونُک ذریعہ۔ خاموش روزُن زیادٕ، کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، الکلمۃ الطیبۃ صدقہ، رُت کلام چھُ صدقہٕ، رٕژ رُت کلام چھُ صدقہٕ، فحش گویی نہٕ، زیادٕ کلام نہٕ، کتھ کتھ نہٕ زیادٕ، اتھ کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ یہِ کرن بیان اسود بن اصرم رضی اللہ تعالیٰ عنہ، دپان، مےٚ کوٚر عرض محمد عربی صلی اللہ علیہ وسلمس، مےٚ کٔرتو حظ کُنہِ چیٖزٕچ وصیت یا رسول اللہ، مےٚ کٔرتو نصیحت یا رسول اللہ صلی اللہ علیہ وسلم۔ ولا تقل بلسانك إلا معروفا۔ زیادٕ ٲسۍ زِ نہٕ کلام کران کینٛہہ، مگر ییٚلہِ کرکھ، رُت کلام ٲسۍ زِ کران۔ کلام ٲسۍ زِ رُت کران، زیادٕ ٲسۍ زِ نہٕ کلام کران۔ وۄنۍ ییٚلہِ کلام کرنٕچ ضروٗرتھٕے پیٚیہِ، تیٚلہِ ٲسۍ زِ رُت کلام کران۔ از چھِ أسۍ، اللہ تعالیٰ بچٲیِن، تِتھۍ کلام کران، اگر نہٕ اللہ تعالیٰ رحم کرِ، ترٛٹہٕ وسنُک چھُ خطرٕ۔ صرف ٹرٕ بٲزی، ہاں؟ صرف اپُز، صرف لیٚکہٕ تہٕ وہوڑ، صرف تِم کلام، یِمن کلامن نہٕ نہوڑ تہٕ نہ لوٚٹ۔ یِمن کلامن کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ مگر ییٚلہِ کلام کرکھ، تیٚلہِ ٲسۍ زِ رُت کلام، تیٚلہِ ٲسۍ زِ رُت کلام کران۔ بیان آو کرنہٕ، من صمت نجا، ییٚمۍ خاموشی کٔر اختیار، تٔمۍ لوٚب نجات۔ اتھ ووٚنُکھ کٲشِر پٲٹھۍ، ژھۄپہٕ چھے رۄبہٕ سٕنٛز، کرکھ کتہِ سۄنہٕ سٕنٛز۔ کرکھ ہے تہٕ تیٚلہِ چھُ یہِ سۄنہٕ سٕنٛز۔ یہِ چھِ ژھۄپہٕ، یہِ گٔژھ اِنسانس آسٕنۍ۔ نتہٕ اگر بگ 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 کوٚرُن، پتہٕ چھُ تیُتھ کلامت ژلان نیٖرِتھ۔ اللہ تعالیٰ کٔرِن رحم، یہِ چھُ ژھٕنان خاندانن ہُنٛد خاندان وُجاڑ۔ اوے کوٚرُکھ بیان، دِل زیننُک چھُ یہِ تہِ۔ ییٚلہِ مجلسہِ اندر کانٛہہ شخص آسان، پتہٕ آسان خاموش، رُت کلام کران، بوزنٕے زیادٕ، ژھۄپہٕ کران، أمۍ سُنٛد چھُ کیٛاہ روزان؟ پریشر تہِ روزان ٹھیٖک، بیٚیہِ چھُنہٕ أمِس سۭتۍ زیادٕ معاملہٕ گژھان۔ ییٚلہِ وۄنۍ کوٚرُن کتھ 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 کتھ، پتہٕ چھُ یہِ تہِ گژھان عام۔ مۄکلان چھُ أمۍ سُنٛد وقار تہٕ عزت گژھان ختم تہٕ مِلیا میٹ۔ اوے کوٚرُکھ بیان، یہِ چھُ زیننُک، دِل زیننُک ذٔریعہٕ۔ اگر ژٕ کائناتس اندر بنکھ رُت کلام کرن وول۔